بسم الله الرحمن الرحيم. Quatro minutinhos para nos dar Sandra. A luzia do Rosário. Esse Rosário. Esse é o tempo que a semana o chave. Pratiquinho, ele na rua e vai na atuaja. اگر چیز خاص باسن چیز وجہ کی مگر تو پت شاید تا ناوز کی وجہ ہونا مثلا اگر اس اسم الفائل دیمون مثلا حامدون زاربون Zarif için ismi fail. Fail ile bazen spekşi inşallah yok. Önemli tafsir. İfir fail bazen kutçu. Failun go karın go. Zarifun yazan şu go marun go. Zaraba zarifun go marun go. Yemsan ki zarif uçan çeyiz. Ad zarif asusun ismi fail çi. Ad tekan dönüme mana gizet. Mesela zarifun go اگر اس منو اس حامد زاری اس کو ایک معنی کے پرت حامد مارتا ہے یعنی مارنے والا ہے مگر امی ساتھ یہ مار نہیں میں ساتھ چلایا کس گوش کے ساتھ دماغ اس معنی کینو اس نے ماتم ساتھ حال کا معنی یعنی پریزنٹ وہ زاری بھی سمجھو اس نے ماتم پریزنٹ کا معنی نہایت کا معنی زاری ہوں اس کو میں پرت حامد مارنے والا ہے مگر اسی وقت مار رہا ہے جس وقت یہ بات کی جاتی ہے نمسان اس معنی جتے میں ساتھ چھین لائے گوش مرکتا حامدن زاری اگر ہم چھنی لائے کی بروکن لائیے کوئی شخص تم ساتھ چھنی حامدن زاری حامد مارنے والا ہے میرے بیعت میں ٹھیک مستقبل اسکو اسی اسم الفائل چھو یہ زاری چھ زاری کو پھر قاتل ہو انسان تو قاتل ہو نہیں مثلا حامد ان قاتل تو ہی کیوں نہیں بیتی تو ہی کیوں تو نمائی چیز چھ احتمالات یا اس امساد مارا کس یا ماری بروکن کس وہ تاوی چھان کہ آخنا چھ دنوے زمان ایمان اسم فائل اسم پاو انسان اسم فائل استعمال کران چھ آخنا چھ ماں دنوے زمان پاو حال تیت بے کیا مستقبل چونکہ یس مزارع فیل چھو سو چھو مشابہ اسم الفائل اس مزارے اچھو سو چھو مشابہ اسم الفائلس کی تخمص دیشو زنوے زمان آسا یعنی اش مشابہ مثلا یا زریبو اش منا وہ مارتا ہے یا مارے گا چونکہ تیمی گاش منا اف مزارے چھو مانا مشابہ مگر مشابہ کا سلے اسم الفائلس وہ توی چھو یعنی کی ناہوی ونا کی اتسا چھو توی مزارے ناو تو برحال یہ مگر تیم پتہ چھو سمجھان کی اس مزارے اچھو پیہ ہی کا سمجھ مثلا اگر اس بنام چھے خوش شخص چھے قاتل خوش شخص چھے قاتل یہ قاتل ان ساتھ اس بنام چھے یا چھے قتل امی ساتھ کرن نہ چھے کیا کرن وہ بروک کرن وہ گو ایشو چھان اس کی اسم الفائل چھے اسم الفائل کیا مراد چھے اسم الفائل چھے ایش اک سیگ جس بنا لئی وان چھے مثلا قتل پیٹھ یہ بنان قاتل زرب پیٹھ زاری گو جلسا پیٹھ جالسون تو اش مشانی تے پیٹھ نہیں تے پیٹھ کارا کاری ہون تو گو امسان اس منو ہنچ کاری اش کو منت کی اش وکنس کرات کرن یا چنس بروکن کرات کاری وہ تاوش مشانی کی اش اس چانشی فیالو مزارے اش مشابہ قسمان اس منو فائلس ات دون زمان منس ام اعتبار اس چن ناوات کیا مزارے ام پات مشان چیز فعل الامر فعل الامر امر هو حکم امر خطر یعنی حکم خطر کس اس فعل استعمال کرو مثلا اگر اس پاک کن موش اش منا کن اس اظہب گست یہ کیا چھم اس منان اس چھم اس حکم کران اس یہ کم یو سی کئی امر اس چھو نہیں وکیرس کران کی نکر ایمی پاک کن یہ چھم اس مستقبل اس کیا کرے
گوٚو یُس اَمر آسان چھِ اَتھ منٛز چھِ مُستقبلُک زَمانہٕ آسان تِکیازِ یہِ کٲم چھِ اَمرٕچ کَرٕنۍ کَتھ منٛز مُستقبلَس منٛز اگر کٲنٛسہِ وَنان چھِ أسۍ اِجلِس بیٚہہ ژٕ گوٚو ییٚمہِ ساتہٕ أسۍ کَلام کَران چھِ اَمہِ پَتہٕ چھِ أمِس یہِ کیٛاہ بِہُن اَمہِ پَتہٕ چھِ أمِس یہِ کٲم کَرٕنۍ گوٚو أسۍ چھِ وَنان کہِ اَمر یُس چھُ اَتھ منٛز کَمیُک زَمانہٕ آسان چھُ کُس چھُ زَمانہٕ مُستقبل زَمانہٕ فعل العمر فعل العمر گۄڈٕنٮ۪تھ پَرو أسۍ یہِ تَمہِ پَتہٕ وٕچھو أسۍ یہِ کَتھ کہِ اِنشاء اللہ حالانکہِ پَتھ کُن چھِ اَسہِ وٕچھمُت اَلگ تَوَے چھِ أسۍ وَنان ییٚمہِ ساتہٕ اَنہُر واضح یعنی یہِ پَرِ کانٛہہ اَمہِ برونٛہہ چھُ أمِس لازِم کہِ یُس زَن اَسہِ اَمہِ برونٛہہ پَرنومُت چھُ القراءت الواضحہ تٔمِس چھِ ضروٗری گۄڈٕ سُہ پَرٕنۍ کیٛازِ اَدَے ہیٚکہِ سُہ اَتھ قٲبِل گٔژھِتھ کہِ یُس زَن أسۍ ییٚتٮ۪ن پَران چھِ اَنہُر واضح گوٚو ییٚمہِ ساتہٕ سُہ اَنہُر واضح پَران چھِ أسۍ چھِ تَمہِ ساتہٕ سَمجھان کہِ أمۍ شخصَن چھُ پوٚرمُت القراءت الواضحہ یا کانٛہہ بُنیٲدی کِتاب یَتھ منٛز أمۍ یہِ سَمجھمُت آسہِ ییٚتٮ۪ن وٕچھان چھِ أسۍ فعل العمر الامثلہ مِثال اِل اب بِل کوٚر اَتہِ لایبا چھُ فعل آسان اُس نے کھیلا پَتہٕ چھِ یَل اَبہٕ یا تَل اَبہٕ تَمہِ پَتہٕ کیٛاہ بَنہِ اَمرا اِل اب گوٚو تو کھیل بِل کوٚر اَتہِ گیند کے ساتھ اَمہِ پَتہٕ چھِ اَتھ اِم فعل چھُ اَصلی مُضارع یہِ ماضی اَتھ منٛز کیٛاہ اَتھ اَنا یِتھ پٲٹھۍ اَسلما فعل چھُ اَسلَماس چھِ اَمر بَنان اَسلِم یِتھٕے پٲٹھۍ اَتھ اَماس کیٛاہ بَنہِ اَتھ اِم اَتھ اَما گوٚو اُس نے کھِلایا الحمدللہ الذی اَتھ اَمنی اَتھ اَمنی جِس نے کھِلایا مُجھ کو اَتھ اِم کِتھ تَکا کھِلا تو اپنے بِلے کو کھِلا تو اَپنے بِلے کو اَمہِ پَتہٕ چھِ نَدِف سیابَکا پھیل چھَس نہٕ نَد دَفا اُس نے صاف کیا نَد دَفا اُس نے صاف کیا یِتھ پٲٹھۍ زَن اللہ وَزَن چھُ اللہ اُس نے تعلیٖم دی گوٚو اَلِم بَنہِ تَتھ اَمر کیٛاہ بَنہِ اَلِم تو سِکھا ییٚتٮ۪ن وٕچھان چھِ نَدِف اَمر صاف کَر سیابَکا اَپنے کَپڑے صابُن جمع سیاب اَمہِ پَتہٕ چھِ نَم چوٗنٛکہِ فعل چھِ اَصلی نام یَنامُ تَنامُ پَتہٕ کیٛاہ بَنہِ اَمرا نَم تو سوجا مُبَکِرَن سَویرے مُبَکِرَن کیٛاہ اَمرا چھِ سَویرے تو سوجا سَویرے اَمہِ پَتہٕ چھِ فعل تَمَحَل فی سَیری تَمَحَل تَمَحَل گوٚو ہیٚمۍ ہَسا کوٚر مۄہلت سان آہستہٕ تَمَحَل اُس نے آہستگی سے کیا اُس نے آہستہ کیا یعنی وارٕ وارٕ کوٚرُن تہٕ یہِ چھِ تَعَلَّمَ وَزنَس پٮ۪ٹھ تَعَلَّمَ اُس نے سیٖکھا اَتھ چھِ اَمر بَنان تَعَلَّم تو سیٖکھ گوٚو تَمَحَل اَتھ کیٛاہ بَنہِ تیٚلہِ اَمر تَمَحَل یِتھٕے پٲٹھۍ تَعَمَّلَ یُس کیٛاہ اُس نے غور کیا تَتھ کیٛاہ بَنہِ اَمر تَعَمَّل یہِ چھُ سَمجھُن یعنی یوٚتانۍ یہِ عربی یُس زَن چھُ یہِ چھُ اَکھ قانوٗن ہیٚچھناونہٕ سۭتۍ سَمجھِ یِوان بیٚیہِ چھِ یہِ اَتھ پٮ۪ٹھ غور کَرنہٕ سۭتۍ سَمٕجھ یِوان ییٚمہِ ساتہٕ زَن اِنسان غور کَرِ عربی لُغتَس پٮ۪ٹھ پَران أمِس یی تَمہِ پٮ۪ٹھ سَمٕجھ اور یُس اَکھٕز کَران چھُ غور کَران یعنی پانہٕ تہِ غور سٮ۪ٹھاہ کَران حقیٖقتَس منٛز چھُ علمُ نَحو اَکھ کیٛاہ کیُتھ وَنوس شاگِرد وَنوس یا اُستاد وَنوس کیٛازِ سُہ چھُ نَحوَس پٮ۪ٹھ قۄرآن کٮ۪ن آیاتَن احادیٖثَس پٮ۪ٹھ غور کَران اَتہِ کیٛازِ چھُ گوٚمُت یُس یہِ سَمجھان چھُ اَتہِ کیٛازِ چھُ گوٚمُت پَتہٕ اَتھ جواب دِوان چھِ یِہوے چھِ علمُ نَحو تَوَے چھِ ییٚلہِ اِنسان قۄرانٕکۍ آیات پَرِ یہِ گژھِ غور کَرُن کیٛاہ پَرِ کَتٮ۪ن آو اَمر کَتٮ۪ن آو یہِ ماضی کَتٮ۪ن آو یوٗت یَتھ پٮ۪ٹھ غور کَرِ تیوٗت تیوٗت گژھِ أمۍ سُنٛد نَحو مضبوٗط اور سۭتۍ سۭتۍ گژھِ أمۍ سُنٛد غور عربی تہِ مضبوٗط وۄنۍ ییٚتٮ۪ن وٕچھان چھِ ییٚمہِ ساتہٕ تُہۍ وٕچھِو یعنی اَلَمہ اَتٮ۪ن یُس تہِ اَتھ وَزَس پٮ۪ٹھ آسہِ نَد دَفا یُس اَتھ وَزَس پٮ۪ٹھ آسہِ تَتھ اگر ہُتھ اَلِم بَنیو اَمر یَتھ تہِ کیٛاہ بَنہِ تیٚلہِ نَزدیٖک یِتھٕے پٲٹھۍ وٕچھان چھِ تَمَحَل یہِ چھِ تَعَلَّمَ وَزنَس پٮ۪ٹھ فعل گوٚو اَمر بَنیو کیٛاہ یِتھ پٲٹھۍ تَعَلَّم بَنہِ اَمر یِتھٕے پٲٹھۍ کیٛاہ بَنہِ ییٚتٮ۪ن تَمَحَل تو آہستہ کَر پھر سایری سایر مےٚ یعنی چَلنے مےٚ اَمہِ پَتہٕ چھِ اَجِد مَزٕ گَر تہٕ آن فعل چھِ اَجاد فعل کیٛاہ چھُ اَجاد اَصٕل بُنیٲدی فعل یُس زَن اَتھ چھُ اَصلی بُنیٲدی فعل چھُ اَتھ جادٕ جادا چھِ اَتھ چھِ جادا یجوٗدُ تہِ یِوان مُضارِ جادا یجاد
بڑان پڑے جید مانا اتھ مانا چھ یعنی اصل کس مانا سمس وہ اجادہ کو اس نے اچھا بنایا یعنی اچھے طریقے سے کیا اجادہ کیا کو اس نے اچھے طریقے سے کیا اتھے پڑا کرتی اس کو اجابا اجابا چھا اصلی فعل سے نقشوز چھ جابا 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 کو اصلی کان چیز کراس کر کان چیز کر عبور جاب السخرا بالواد کنی کرن گج کراس کرن تم اس گران کنن یتن چونکہ اجابا کو جواب دن چھ عبور کرات یعنی اس تی سوال پسان چھ اور دمائی کیا جواب اجابا یہ لکشان چھ اجابا آت چھ اس بنا امر عجیب کیا بنا اس امر کیا بنا عجیب تو یہ چھ الگ منجی مزن اس اجابا سمنس جیم پاتی یہ لگو گو اور تک پاتی جیم چھ آت کیا اتران زیر عجیب یعنی با اجادا فیل چھ یلوی رلاوان یت اجابا فیل سلی تل کیا گس اجادا اس امر بان عجیب یل زن اجابا اس بنیا عجیب تو جواب دے اجادا اس کیا بنی عجیب یعنی اچھا کر اچھے طریقے سے کر گو عجیب مزگت تو آمی اچھا کر کھانے کا چبانا مزگون کیا گو چبانا صاحب عجیب مزگت تو آمی وچھتو دے اگر ساری مز حکم گسا اگر مثلا کنش ونا یل اب دن ست ست حکم کران آت ام سو کھانا ون ایت گسا حکم نجیب صاف کر ایت حکم نام شوف ایت حکم تمحل احست کر ایت حکم عجیب اصل پوش کر ایت کیا چھو حکم وہ اسے امر سروی اگر ام پر پشان چھو اسے البحث بحث تلاش اگر کلمات الاولا پہلے کلمات پھل امسلت المتقدیمت متقدمہ کو آگے بڑی ہوئی یہ پاتھم گمز آسان پہلے کلمات سابقہ مثالوں میں افعال پھیل ہیں پشا وڈی کلمات ہم چھے وڈی کلمات کشی ایل اف ات ام نظر ہم سری چھے وڈی کلمات ہم کیا سری پھیل لئن کل منہا یدلو علا حصول عمل فی زمن خاص اس لیے کہ ہر ایک ان میں سے دلالت کرتا ہے کام کے حاصل ہونے پر خاص زمانے میں یعنی چونکہ کامی ہوں یعنی دلالت کامی پیٹ گسا حصل گسا پیٹ بے کن خاص زمان سنو سخاص زمان ہو چھے سخاص زمان ہو چھے مستقبل وَإِذَا تَدَبَّرْنَا حَاصِلْ أَفْعَالَ اور جب ہم گور کریں گے ان فعلوں پر وَجَدْنَا الْمُتَكَلِّمَ ہم پائیں گے متکلم کو یعنی کلام کرنے والے کو فِي كُلِّ مِنْهَا ان میں سے ہر ایک میں يَطْلُبُ مِنَ الْمُخَاطَبِ طلب کرتا ہے وہ مخاطب سے یہ کہتا ہوں یاد عربی اسمان سے اور دو اسمان غلط استعمال گسا یہ چاکسر بنا کہ ہم اصلا اسمین مخاطب یہ غلط مخاطب چھ لفظ مخاطب کو خطاب کرن مخاطب کو یسکن خطاب یہ کرن وہ ایتن کیا شکر مخاطب یسکن خطاب چھ گسا یطلب من المخاطب طلب کرتا ہے متکلم کلام کرنے والا مخاطب سے وَيَأْمُرُهُ اور حکم کرتا ہے اس کو اَنْ يَأْتِيَ عَمَلًا کہ آئے وہ کام پر پھر زمان المستقبل مستقبل زمانے میں وَمِنْ عَجْلِ ذَلِكَ عَجْلِ کو وجہ وَمِنْ عَجْلِ ذَلِكَ اور اس وجہ سے يُسَمَّا نام دیا جاتا ہے كُلُّ فِعْلٍ مِنْ حَاجِ الْأَفَالِ ان فعلوں میں سے ہر فعل کو فعل امر اتیا او ناو دن فعل امر فالفعل پس فعل الاب کھیل فی المثال الاول پہلی مثال میں یطلب به من المخاطب طلب کیا جاتا ہے اس سے کس سے الاب سے من المخاطب مخاطب سے مخاطب اس شمار کرنا طلب کیا چیز اتیان اللعب فی الزمن المستقبل کرے وہ کھیل یعنی آئے وہ کھیل کے کام پر مستقبل زمانے میں وَهُوَ لِذَلِكَ فِعْلُ عَمْرِ اور وہ اس لئے ہے فعل عمر وَالْفِعْلُ عَتْئِمْ اور فعل عَتْئِمْ فِي الْمِثَالِ الثَّانِ دوسری مثال میں يُطْلَبُ بِهِ طلب کیا جاتا ہے اسے من المخاطب مخاطب سے
حصول الاطعام في الزمان المستقبل کھلانے کا حاصل ہونا مستقبل زمانے میں ایم بات وہ ہوا لذالک فعل و عمر ایسا اور وہ اس لئے فعل عمر ہی ہے یعنی وہ بھی فعل عمر ہی ہے وہ ایچی شاہی ایچی فعل عمر دلی وہا قضا یقال اور اسی طرح کہا جاتا ہے فی بقیت الافعال السابقہ سابقہ فعلوں کے باقی فعلوں میں یعنی تو پکن فعل چھے منظم باقی چھے تو منشئی یوامان القائدت قانون فعل العمر فعل العمر ہوا کل فعل وہ ہر فعل ہے یطلب بھی طلب کیا جاتا ہے اسے حصول شیء چیز کا حاصل ہونا فی الزمن المستقبل مستقبل زمانی میں اتا مشان شیسی کا ایم پت ہنا دور رہا ہو اس کی یقمز کہ عمر بناوا کی طور چیز حالانکہ شیئر سمسان القرات الواجح ہے اس بچ تاتمز دیم سار بچ ایسی کہ فعل عمر کی طور کی طور شما بناوا مختصر طور یہ تنمان بتائیں مثلا ایسی مشان فعل فتح ہم چھو سلاسی فعل تری حرفی فعل چھے سلاسی کیا گو تری حرفی فعل اسم زاسم سلاسی کشان چیز فتح ہے پس تری حرف فعل فتح اگر اس امی کشان چھے اس عمر بناو چھے اس بڑھتے ایک مزارے ہو چھے فتح یفتح باتیلو ایک اس اس کارو چھے حکم وہ اس شاک تفتح یعنی تو کھولتا ہے تفتح آخر چیز پاک مجھول بہت کر رہے مختصر رکھیں ذکر اتنی ہمیں ڈیٹیلز میں ذکر کر رہی ہیں کہ میں مختصر کر رہے ذکر اس پشاہ انشاءتا عمر اس بناوا چاہتا اس شہد مزاریہ کر رہا حضرت گرا این پر چیز پر کی دیوان کیا جزر تین پر پشاہ انشاء بنایا ایت پر اور ما قبل آخر لاشت بٹ وان حرف یوز چو این اس پشاہ انشاءتا تات کیا شکر کریں زبر چونکہ اس نے پریت حکا کی اگر یہ پریت حکا تیلے اس نے اس مسئلہ کی اشن پر کی حقا کی تکیت خاص بڑھنے دی کیا کر کے جزم اس لئے شیس حمزہ وصلت اللہ یور اللہ حمزہ مگر حمزہ شیس اعراب دیوان یوں سے ما قبل آخر حرف چھو لاسٹ بٹ وان چھو اگر آت زبر یا زیر چھے اگر آت زبر یا زیر دنونی صورت منش دیوان شیس حمزہ کیا دیلی زیر گو افتح اگر آت ما قبل آخر آج پیش تلچ دیوان شیس حمزہ کیا پیش وہ زیر زبر بھی زیرے پیش بھی زیر پیش مثلا چھ افتح پورے سے دن اس کاغذ زبر مزن نموش مثلا جلسا یجلسو تاجلسو تا کیا بھائی ایجلس کیا اس تا چھو شانے اس تاجلسو تا چھو شانے اس لام یو ست ماقبل آخر شتا کیا شے زیر جس پاک کمش من وہ اس لئے ایجلس اتھے پیٹ دخالا یا دکھولو تا دکھولو تا چھو شانے اس لاشت بٹ وان اسم خاص شتا کیا شے پیش ادخل تا کیا بھائی تیلے ادخل یہ وچھ اس پر اتمس ایم پت وچھ اس پتہ باقی تھی کہ فعل یتمس نہ اسے ضرورت پیوان چھ حمزہ اس طرح نش کی کیا چھ مثلا وضع اس نے رکھا وضع اس نے رکھا ات مزاہرہ تازہ ہو یم سات سر کے مزاریا ستان چھ بے دیوان چھ پٹکے پر جزم اکیا روزا تورا اچھ لے کا ہے دقت پر اس مس کی اس لیے اکیا ہیں اس یہ نے کیا کا ہے اس نے اس حمزہ وصل کو چلا ہو شنی ما دراون کی ان پر مشان چھ اس کون سا چھ سن تیت فعل یا پت کی اس حرف ال واو الف یا تو تا تو جزم دین سکیا تم سات جزم بجائے گرا مثلا کشو شان دعا اس نے بلایا تدعو تو بلاتا ہے ٹھیک این پت شان چیز حرف مزارہ ستانس ایت کیا بنایا دالس از جزم این اس پیش مگر اس پت کی واو اس اس پت کی واو اس اشو شان حمزہ شسر لاوان کیا اشو پت حکا کیا دالس کیا بچے جزم اس لئے حمزہ چھو سر لاوان ما قبل آخر چھے این حرف کیا چھو؟ این اس کیا چھو؟ پیش حمزہ اس کیا ہی؟ پیش
مگر کوئی کن چھے جزم دین مگر جزم دین چھے اسکا اس آلیڈی شہر فی اللہ وال تے بجائے جزم کیا گسا اگیری کیا گسی بجائے اگر حرف اللہ پت کن اس آو اس اس جزم دین تا کیا گسی سگیری سی پیوستی تاوہ جو شامیش عمر چھ بنا ادعو الی سبیل ربی کیا ادعو کو تو بلا ٹھیک گوائی تک بشان چھے حرف اللہ گو ختم بیت چھ میں آتا ہے ویرے کتیم ساتھ وائن مز انہیں ہمزن تا ہے عمر بنانوی جا آس بیا فیل اوشا آئیس سن انہیں گوڑتا تھی حمزہ آئیس مثلا عمر اکازا اکالا عمر اس نے حکم کیا اکازا اس نے پکڑا اکالا اس نے کھایا یہ تن اوشا چھے آپ گوڑے حمزہ یا چپنان تا امورو کیا بھائی تا مورو اتھے پیٹ تا کھوزو اتھے پیٹ تا کھولو امسال اسے امر بناوان چھے امر بناوان چھے اس تا گراوان حرف مزارے کوئی کن کیا دیمان چھے اس تا مورو کوئی کن کیا دیمان چھے اس نمیزیا جزم اچھ روزان حمزہ اسے پانم چھے اتھا ہے اچھ جزم پچھ روزان ہے ات پیٹ یمسال اسے حمزہ آو بھی تھے پانم روزت حمزہ بھی تھے اسی نے حمزہ گاہ رغاوان کی پرنے خطر اس کیا کر رہا ہے یہ حمزہ اس دماغ دے یہ حمزہ اس گراو یہ حمزہ اس گراو اس اتیا بنیا عمر مر مر کو تو حکم کر اتھے پیٹ خوز تو پکڑ اتھے پیٹ کل تو کھا مگر اگر کت منہ ہوتا ہے دل یا کن طالب علم سن زیادہ دماغ کی اگر تو وچھو حدیثن منز یا قرآن کے اعتبار سے تک سائن پڑھ لکھت وامر وامر بالعرف یہ ہم دار ہے مر ہے امر اس اچھا کہتے ہیں سمجھ مر اس امر یہ کی داری حمزہ کہ شاد تھا یہ انسان حرف آو کہاں انسان حرف آو بچ کہاں مثلا واو چھو واو تیمیز روز حمزہ آئی تھی کس حمزہ یوں سے گرایا اس ممکن یہ کو گرایا تھی مگر مسئلہ چھے یہ چیز کی مگر اس اتن روز ہاں تو کیا ہے امسان چھے دکت ہے پرلس مز کی ہیں امسان چھے بچ کان حرف یہ امسان دیسی پریت ہے کو گو یعنی اس مجھے وہ امور بے لور گو یہ تیمیز چھے یعنی گود سانا چھے مور رہے ہو اس امر یاد کے ٹاوی مگر چھے تقریباً غالباً طالب علم آپ کو نظر دیوان کی تو مگر انسان مجھے قرآن آحادث میں اتفر شوی آسا تو یہ چھے جائز آتی اکار کیا چیز یہ حمزہ تم ساتھ تھا ایم پر تم ساتھ تھا اس میں تیر بکتا یہ مجھے چاہیے تری حرفی فیل یہ مجھے چاہیے ایم پر مجھے چاہیے سکا یہ تم سے نمو اس فیل مختلف کی یہ من ہوتا ہے فتح اللہ کسی آسان آمن اللہ یہ دس میں پاتھ کتے مثال اللہ اس نے تعلیم دی سکھایا آتیا میں عمر کیا بھائی علم اس تھا ہونے آ اگر تیت بھائی فیال آت وزن سپیٹ لائک اس ایت وزن سپیٹ آج تات بھائی عمر کی پڑ ایت بھائی آت بھائی آ کتا ہی پڑ بھائی تات ٹھیک مثلا عرفہ تا کیا بھائی تیلی عمر عرف ٹھیک چھا جرد جرد گوش چھنے ایت وزن سپیٹ بھائی آ ٹھیک علم علم دیکھیں سیاد تھا ہوں اگر یہ علم چھے اس باجے زیر لکھا تلک ہے مگر کنسان چیز پڑھ کی مالی اپنی جن سوال کے علم لامس پیٹکن چھ تجدید مگر تجدید اس تلک ہے ترو زیر یہ تجدید اس تلک ہے ایسی کیا چھنے اگر چیز پیٹکن چھ ٹھیک چھنے علم ان پتہ اسلام وزن ایت فیل سائز اسلام افعال وزن اسلام آپ کیا بنیتے ہیں امن؟ اسلم اخرج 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 جاہد آپ کیا امن بنیتے ہیں؟ جاہد قاتل
قاتل عمل عامل جامل جامل و اس میں شامل یہ جاہد جاہد تو کوشش کر ان کو چانسز تعلق بے موجودہ بنا تو کیا چیز کہنے کے اسے پتا آسو تعلق مزارش پتا یا تعلق عمر کیا بنیا تعلق اج من شیش تمحل تمحل تعمل تعمل یہ میں پوچھے سے یعنی آپ شاہ عمر اس پیٹ بنا ان کو پوچھان چیز تناول اس نے تناول کیا نے لیا اچھا بنو جی عمر تناول کیا بنا عمر تناول کیا جی موجود تو یہ تریہر پی ہر یہ چھے امن وچھو تو امن کیا آس درست گسا یعنی اگر تیل وزن رلیو کن فیلس ہے امس تاکہ اکی کاش تاکہ امر پتا تو مزاریا پتا تو ہی تیمیو کیا امر تو مزاریا ونی اگر مزدر آش پتا مزدر تھی تیمیو ونی تناولا تناول ہو سی تناولا تناول ایم پر شانچ مثلا اس تمارا انچا اصلی مجید فیال آسان مجید کی حروف آسان مجید کمیت کہ وینی انشاءاللہ برو کن اس تمارا اس نے سنا غور سے سنا آتے بناو آمن اس تمیر کیا بناو اس تمیر اس تمیر تو غور سے سن اذا قرئ القران فاستمعوا له اجو امر کہ نے جمع ہو سے وہ استمع استمر استقبل یا استغفر اس نے استقبال کیا امر استقبل امر کیا بنی استقبل استغفر فقل تستغفروا ربكم استقبل تو استقبال کر اس میں بات کرتے ہیں اگر وہ تہرفی فعل ہے ایسی سلاسی مگر اتاس میں حروف یا ایسی مضاف یعنی مثلا اتاس دیم تریم ہر کنی شمع اس لئے شمع شمع یا شد شمع وہ اس لئے سنگا مشکل آت چاہیں سے مزار ہے تشم کیا چھو تشم تشم آج اس حرفی مزار ہے تکان پرد کی نسل جزم دی مگر اس مشان جزم بجائے ایک کیا حرف مشد ایک حرف بجتا جدید بول اس کیا تمیز کرانا تمیز دیماز کیا ہے زبر گو عمر شبانوان شم شم تو سوم ٹھیک چھنا آج چکن ساتھ زیر تھی وان مگر جوڑ بس یعنی آج ترنو ہے آراب جائز گسا پیش تھی زبر تھی زیر تھی مگر بار آج تھی تو تھوڑی وٹ پوٹ پر پلا لیا شم تشم شم شد تشد شد کیا بنا مرا شد شد کن سات چیز میں الگ الگ سے سات شد اس نے سخت کیا شد کیا گو باندھا سخت کیا مضبوط کیا شد تم سات چار بنا شانس مزاریا تشدد کیا بنا چھو تشدد ان کیا گو دال زالت تشدد انسان تے امر بنایو ہر مزارع پہ چھٹن اس پر کہ ہکو اجازت دیت کیا کر شش مشتا دھر پر کہ کی اس دمو اجازت مگر شش پر تھکا کہ شین اس پر اجازت اس دمو بوت حمزہ اور چون کہ یوزر ما کر مل اخر شدا تا کیا چھ پیش اس لیے بن اوشدوت اس اوشدوت چھ اس امر کیا چھ اوشدوت
گوٚو شُدھا تہِ چھِ تی مانا تھاوان اُشدُد تہِ مثلاً قۄرانَس منٛز وٕچھِو تُہۍ اُشدُد قۄرانَس منٛز کیٛاہ چھِ آمُت اُشدُد گوٚو یہِ چھِ وٕچھان أسۍ یہِ کَتھ اور یہِ چھِ یعنی وٕچھان أسۍ کہِ قۄرانَس منٛز چھُنہٕ یِمَن جایَن آسان کانٛہہ چیٖز لیٚکھِتھ اعراب کہِ تہٕ پَتہٕ چھُ پَرَن وول گژھان پریشان ییٚمِس نہٕ عربی پَتہ آسہِ کہِ صُبحن اُشدُدَس کیٛاہ پَرٕ بہٕ اَتہِ یعنی مگر یُس زانان آسہِ تٔمِس چھِ تَران فِکرِ چھِ اَمُن اور تمہِ پَتہٕ مےٚ کُس مےٚ چھِ ترٛاوٕنۍ تھَمژَس کیٛاہ پیش گوٚو ییٚتٮ۪تھ چھُ اُشدُد یِم ؤنۍ مےٚ کینٛہہ فیل تۄہہِ یعنی اَمہِ موٗجوٗب تاکہِ یعنی تُہۍ سَمجِو یہِ اَمر کِتھ پٲٹھۍ چھُ بَنان تہٕ اِنشاء اللہ تعالیٰ وۄنۍ وٕچھو أسۍ برونٛہہ